علیکم۔ ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُس اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ گوٚبرو، یہِ مۄکلو سورُے اَسہِ سبق، لیسن مۄکلو سورُے، لفظ معنی تہِ لیکھۍ۔ وۄنۍ چھِ آز سوال کَرٕنۍ۔ گۄڈٕنیُک سوال چھُ، وَنو منٛز کُس کُس فٲیدٕ دِنہٕ وول چیٖز چھُ اَسہِ حٲصِل سَپدان؟ اَمیُک جواب چھُ، وَنان چھُ سٲنۍ بٔڑ اَرزَتھ، اَتہِ چھِ مکان، کٔدٕل، ہاوُس بوٹ تہٕ زٔمیٖندٲری ہُنٛد سامان بناونہٕ خٲطرٕ لٔکٕر پاتھان۔ وَن چھِ زالُن تہٕ یاپھ تھاوان، بوٗٹہٕ دِوان، یَتھ دوا چھِ بناونہٕ یِوان، کاغذ کُلۍ مُہیا کران۔ مۄکلیو گۄڈٕنیُک سوال۔ دوٚیِم سوال چھُ، پٲداوار دِنہٕ والٮ۪ن زٔمیٖنُک پیٚٹھِم تہہ کیٛازِ چھُ بچاوُن ضروٗری؟ اَمیُک جواب چھُ، اَتھ منٛز چھُ بیول زٮ۪وراونٕچ تہٕ فصل وۄپداونٕچ صلٲحیت آسان۔ مۄکلیو دوٚیِم سوالَس تہِ جواب۔ ترٛیٚیِم سوال، پٲداوارن دِنہٕ والٮ۪ن زٔمیٖنُک پیٚٹھِم تہہ رُڈٕ گژھنہٕ نِش بچاونہٕ باپتھ کیٛاہ پَزِ کرُن؟ اَمیُک جواب چھُ، وَن چھُ اَنٛدٕ وَنٛدٕ، یِم چھِ زٔمیٖنَس رُڈٕ گژھنہٕ نِش بچاوان۔ تَوَے پَزِ اَسہِ کُلۍ زیادٕ کھۄتہٕ زیادٕ نوراوٕنۍ۔ ژوٗرِم سوال چھُ گوٚبرو، وَن کِتھ کٔنۍ چھُ سٔہلابُک زور کم کرنس منٛز مدد کران؟ اَمیُک جواب چھُ، وَنن ہُنٛد گٔنۍ باڈودار تہٕ موٗلہٕ دار کُلۍ چھِ سٔہلابُک زور کم کرنس منٛز مدد کران۔ روٗدٕ وٕنۍ چھُ وَنن منٛز آہستہٕ آہستہٕ پاتھلن کُن وَسان، تِکیٛازِ کُلۍ گَنٮ۪ر تہٕ موٗلہٕ چھَنہٕ اَتھ زورٕ سان بۄن بۄن وَسنہٕ دِوان۔ پوٗنٛژِم سوال چھُ گوٚبرا، سبٕز پنہٕ ؤتھرن کیٛازِ چھُ نوزُک لیبارٹری وَنان؟ اَمیُک جواب چھُ، اکھ اکھ سبٕز پنہٕ ؤتھرن چھُ اکھ اکھ تھدِ پایُک نوزُک لیبارٹری، تِکیٛازِ یِم چھِ آکسیجن پٲدٕ کران۔ شیٚیِم سوال چھُ، اگر وَنن منٛز سٲری کُلۍ ژٹنہٕ یِن، تیٚلہِ کیٛاہ سپدِ؟ اَمیُک جواب چھُ گوٚبرو، اگر سٲری کُلۍ ژٹنہٕ یِن، اِنسان ہیٚکہِ نہٕ زِنٛدٕ روٗزِتھ، تِکیٛازِ کُلۍ چھِ سبٕز پنہٕ ؤتھرن ہُنٛد ذٔریعہٕ کاربن ڈاے آکسائیڈ پانس اندر شپراوان تہٕ آکسیجن واپس ترٛاوان۔ اِنسان تہٕ بیٚیہِ واریاہ زُو زٲژ چھِ آکسیجن گیس سۭتۍ زِنٛدٕ۔ باقی والسلام۔